کلاس فورتھ سَبجَکٹ چھُ اِنٛگلِش ٹاپِک تُلو أسۍ گرٛامَر کیٛاہ ٹاپِک تُلو أسۍ گرٛامَر أسۍ تُلو آز ناوُن گوٚو کیٛاہ أسۍ تُلو آز ناوُن گوٚو کیٛاہ اے ناوُن اِز اےٚ وٲڈ دیٹ نیمٕز سَم تھِنٛگ سَچ ایز اےٚ پٔرسَن سَچ ایز اےٚ پٔرسَن پٕلیس اور تھِنٛگ پٕلیس اور تھِنٛگ دَپان ناوَن ہسا گوٚو سُہ چیٖز کٲنٛسہِ اِنسان سُنٛد ناو وَنو کُنہِ چیٖزُک ناو وَنو کُنہِ جایہِ ہُنٛد ناو وَنو تَتھ وَنو أسۍ ناوَن کیٛاہ وَنو ناوَن کٲنٛسہِ اِنسان سُنٛد ناو تُلو تَتھ وَنو ناوَن کُنہِ جایہِ ہُنٛد ناو وَنو تَتھ وَنو ناوَن کُنہِ چیٖزُک ناو تُلو تَتھ وَنو أسۍ ناوَن کیٛاہ وَنو ناوَن سَپوز بشیٖر احمد سَپوز بشیٖر احمد سَپوز بُک سَپوز کۄپوارہ سَپوز سرینگر ہاں اَتھ وَنو أسۍ ناوَن کیٛاہ وَنو ناوَن حلیٖمہ مطلب بیٚیہِ کٲنٛسہِ سُنٛد ناو مطلب کٲنٛسہِ سُنٛد ناو تہِ وَنو أسۍ تَتھ چھِ أسۍ ناوَن وَنان کیٛاہ چھِ وَنان تَتھ چھِ أسۍ ناوَن وَنان کُنہِ چیٖزُک ناو وۄنۍ تھٲیِو تُہۍ یاد اَصلی کُنہِ چیٖزُک ناو کُنہِ جایہِ ہُنٛد ناو کُنہِ چیٖزُک ناو کُنہِ جایہِ ہُنٛد ناو تَتھ چھِ أسۍ وَنان ناوَن کیٛاہ چھِس وَنان ناوَن پَتہٕ چھِ ٹایپٕس آف ناوَن ٹایپٕس آف ناوَن اَتھ چھِ زٕ ٹایپ اَکھ گوٚو پرٛاپَر ناوَن بیٛاکھ گوٚو کامَن ناوَن کیٛاہ اَکھ گوٚو پرٛاپَر ناوَن بیٛاکھ گوٚو کامَن ناوَن وٕچھ سا پرٛاپَر ناوَن کیٛاہ گوٚو اےٚ پرٛاپَر ناوَن اِز اےٚ نیم اےٚ پرٛاپَر ناوَن اِز اےٚ نیم وِچ رِفٲرٕس آنلی ٹُو اےٚ سِنٛگٕل پٔرسَن ٹُو اےٚ سِنٛگٕل پٔرسَن نیم فار اِٹ ٹُو اےٚ سِنٛگٕل پٔرسَن نیم فار اِٹ اِن رِٹٕن اِنٛگلِش اےٚ پرٛاپَر اِنٛگلِش اےٚ پرٛاپَر ناوَن آلویز بِگِن وِد کیپٹَل لیٹٲرٕس ایٚگزامپٕل کُپوارہ علی محمد شبیٖر احمد بشیٖر احمد مثلاً واریاہ ناو تُلِتھ پرٛاپَر ناوَن ہسا گوٚو سُہ ناوَن مطلب اگر کُنہِ جایہِ واریاہ چیٖز آسَن پَتہٕ تُلو أسۍ اَکہِ چیٖزُک ناو اگر کُنہِ جایہِ واریاہ لُکھ آسَن پَتہٕ تُلو أسۍ سَپوز أکِس نَفر سُنٛد ناو سَپوز واریاہ لُکھ چھِ أسۍ تُلو بشیٖر احمدُن ناو اَتھ وَنو أسۍ پرٛاپَر ناوَن کیٛاہ وَنو أسۍ پرٛاپَر ناوَن اگر ہسا واریاہ ڈِسٹِرٛک چھِ پَتہٕ تُلو أسۍ اَکہِ ڈِسٹِرٛکُک ناو بَڈگام ڈِسٹِرٛک کُپوارہ ڈِسٹِرٛک أکۍ خاص أکۍ چیٖزُک ناو تُلو تَتھ چھِ أسۍ وَنان پرٛاپَر ناوَن کیٛاہ چھِس وَنان تَتھ چھِ وَنان أسۍ پرٛاپَر ناوَن پَتہٕ چھِ کامَن ناوَن اےٚ کامَن ناوَن اِز اےٚ نیم فار سَم تھِنٛگ وِچ اِز اےٚ کامَن فار مینی تھِنٛگ فار مینی تھِنٛگ پٔرسَنٕز اور پٕلیسٕز اِٹ اِز اِن کَمپاسِز اےٚ پٔٹِکیوٗلَر ٹایپٕس آف تھِنٛگ پٔرسَن اور پٕلیس ایٚگزامپٕل کَنٹرٛی سِٹی مین وومین واریاہ واریاہ چیٖز تُلو أسۍ وٕچھ سا کامَن ناوُن کیٛاہ گوٚو کامَن ناوُن گوٚو واریاہَن چیٖزَن ہُنٛد ناو خاص کَر اگر سُہ حظ یَتھ حظ چھِ بُک کیٛاہ چھِ واریاہ بُک ڈھیر چھِ ییٚتٮ۪تھ ہاں تَتھ وَنو أسۍ کامَن ناوَن یِم چھِ واریاہ کیٛاہ چھِ یِم چھِ واریاہ پَتہٕ تُلو أسۍ واریاہ چیٖز چھِ کُنہِ جایہِ ڈھیر اَکھ چھُ اَتھ وَنو أسۍ کامَن ناوُن کیٛاہ وَنو أسۍ کامَن ناوُن واریاہ مطلب ڈِسٹِرٛک چھِ اَتھ وَنو أسۍ کامَن ناوُن واریاہ گام چھِ اَتھ وَنو أسۍ کامَن ناوُن اگر ہَسا پَتہٕ یِمو منٛز تُلو أسۍ اَکہِ گامُک ناو کیٛاہ تُلو اَکہِ گامُک ناو تَتھ وَنو أسۍ پرٛاپَر ناوُن کیٛاہ وَنو أسۍ پرٛاپَر ناوُن اگر ہَسا أسۍ تُلو اَکہِ ڈِسٹِرٛکُک ناو تَتھ وَنو أسۍ کامَن ناوُن کیٛاہ وَنو یہِ واریاہَن ڈِسٹِرٛکَن ہُنٛد ناو اگر چھُ تیٚلہِ چھُ کامَن ناوُن کیٛاہ چھُ کامَن ناوُن اگر اَکھ تُلون تَتھ چھِ وَنان پرٛاپَر ناوُن خاص کٔرِتھ اَکہِ چیٖزُک ناو تُلو تَتھ چھِ وَنان أسۍ پرٛاپَر ناوُن یِتھ پٲٹھۍ گٔے عام گٔے کامَن ناوُن گٔے واریاہ کیٛاہ گٔے واریاہ واریاہَن چیٖزَن ہِنٛدۍ ناو واریاہَن اِنسانَن ہِنٛدۍ ناو تَتھ چھِ أسۍ وَنان کامَن ناوُن کیٛاہ چھَس وَنان کامَن ناوُن اگر وۄنۍ اَکھ تُلو خاص کَر أکۍ سُنٛد ناو تُلو تَتھ وَنو أسۍ پرٛاپَر ناوُن کیٛاہ وَنوس وۄنۍ تھوٚو تۄہہِ یاد پرٛاپَر ناوُن کیٛاہ گوٚو کامَن ناوُن کامَن گٔے واریاہ أکسٕے جایہِ جمع پرٛاپَر گوٚو أکِس سُنٛد ناو تُلُن کیٛاہ أسۍ ہَسا اگر واریاہَن جایَن کُنہِ جایہِ نَفر چھِ بِہِتھ أسۍ تُلو أکۍ سُنٛد ناو مطلب یہِ ہَسا چھُ بشیٖر احمد یہِ ہَسا چھِ اَکھ بُک کیٛاہ چھِ بُک ڈیر چھَس دَن أسۍ تُلو اَکھ بُک اَتھ وَنو أسۍ پرٛاپَر ناوُن کیٛاہ وَنو أسۍ پرٛاپَر ناوُن اگر واریاہ بُک چھِ اَتھ وَنو أسۍ کیٛاہ یہِ چھُ کامَن ناوُن یِم چھِ واریاہ چیٖز یِم چھِ واریاہ ناو چھِ واریاہ ناو چھِ پَگاہ اَسہِ تُلو خاص کَر أکِس اِنسان سُنٛد ناو تَتھ وَنو أسۍ پرٛاپَر ناوُن کیٛاہ وَنو أسۍ پرٛاپَر ناوُن کامَن ناوُن گٔے واریاہ پرٛاپَر ناوُن گوٚو خاص کُنہِ چیٖزُک ناو تُلُن أکِس اِنسان سُنٛد ناو تُلُن تَتھ وَنو أسۍ پرٛاپَر ناوُن کیٛاہ وَنوس پرٛاپَر ناو